مسلمانو، نبی کریم صلی اللہ علیہ وسلم ہو کوٚر بیان۔ صحیح مسلم کہِ حوالہٕ۔ فرمووُکھ، "ان اللہ یقول یوم القیامۃ، این المتحابون بجلالی الیوم، اظلہم فی ظلی یوم لا ظل الا ظلی۔" اللہ اکبر۔ مسلمانو، یہِ ستر پوشی چھِنہ مسلمان بٲیِس کران، کٲنٛسہِ انسانس کران دُنیاہس اندر، تمہِ سۭتۍ چھُ دُنیاہس اندر تہِ پردٕ کران اللہ رب العزت، ٲخرتس اندر تہِ کرِ تٔمِس اللہ رب العزت پردٕ۔ اور یُس یہِ پانہٕ وٲنۍ ماے تہٕ محبت آسہِ کران، اللہ اکبر۔ فرموو کہِ اللہ رب العزت دی قیامتس اندر ناد، یا دی رب پانے یا دِ فرشتس اتہِ ناد، ہے ؤلِو ؤلِو، کتہِ چھِو تِم لوٗکھ یِم دُنیاہس اندر ٲسِو پانہٕ وٲنۍ ماے تہٕ محبت کران؟ یا رب، کیازِ؟ آز دِمکھ پننہِ پردٕ پوشی اندر جاے۔ اللہ اکبر۔ تِمن حض چھُ ژھانڈان حضرت اللہ جل وعلا۔ ییٚمۍ پردٕ آسہِ کٲنٛسہِ کوٚرمُت دُنیاہس اندر، ییٚمۍ عٲبن آسہِ پردٕ کوٚرمُت، پتہ آسہِ أمِس حض چھُ ہُہ کمزوری، أمِس حض چھُ یہِ کمزوری، پرسنلی آسنس ووٚنمُت، أمۍ آسہِ نہٕ یہِ بدنام کوٚرمُت۔ نہ، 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 نہ۔ أمِس آسہِ أمۍ سٕنٛز خٲر خٲہی ملحوظ نظر۔ یہِ آسہِ دپان، نہ، اگر مےٚ چھُ ربن کینٛہہ ہدایت دیُتمُت، أمِس تہِ گژھِ میلُن۔ یہِ آسہِ بڑٕ رُت احسن کلام کران، حسنِ کلام سۭتۍ آسہِ أمِس یہِ سمجھاوان۔ اگر نہٕ تمہِ پتہٕ تہِ آسہِ یہِ سمجھان، یہِ آسہِ پردٕ کران، یہِ آسہِ أمِس سۭتۍ ماے تہٕ محبت تھاوان کہِ أمِس گوٚژھ نہٕ یہِ عٲب نال ولُن، أمِس گٔژھ یہِ کمزوری ژلٕنۍ۔ رب چھُس دپان، قیامتس اندر کر دِمے بہٕ ناد۔ کیازِ دِمے ناد؟ پننہِ پردٕ پوشی اندر، پننِس سایس اندر دِمے جاے، ییٚمہِ دۄہ نہٕ کٲنٛسہِ ہُنٛد سایہِ آسہِ ماسِوایہِ حضرت اللہ جل وعلا۔ مسلمانو، أسۍ کتہِ؟ أسۍ کتہِ؟ اَسہِ چھُ معموٗلی گژھان کینٛہہ ہورٕ یورٕ، تو تو میں میں۔ کُنہِ ساتہٕ آسان أسۍ جمٲژ اندر، کُنہِ ساتہٕ آسان کُنہِ آرگنایزیشنہِ اندر، کُنہِ ساتہٕ آسان ادارس اندر۔ معموٗلی گوٚو اورٕ یورٕ گڑبڑ پانہٕ ؤنۍ، تو تو میں میں، یا غلط فہمی چھِ بعض اوقات گژھان۔ بس أسۍ چھِ رشتے سورُے ژٹان، بس أسۍ چھِ پتہٕ لاگان فلٲنۍ جایہِ تہٕ فستٲنۍ جایہِ محفل سجاوٕنۍ۔ کمِچ؟ غٲبتٕچ محفل۔ بے عزت کران تٔمِس انسانس، مسلمانس۔ اسہِ آو وننہٕ، "وقولوا للناس حسنا"، ہو ییٚمہِ زبٲنۍ ہُنٛد تھٲیزِ خیال۔ مگر یِم سٲری عہد و پیمان کٔرِتھ، گۄڈٕنیُک چیٖز کیٛاہ ووٚن مےٚ؟ گۄڈٕنیتھ آو میثاق ہٮ۪نہٕ، یہِ عہد و پیمان ہٮ۪نہٕ کمیُک؟ توحیدُک۔ "لا تعبدون الا اللہ"۔ ہے بنی اسرائیل کیو لوٗکو، کٔرِو نہٕ تُہۍ کٲنٛسہِ ہٕنٛز عبادت ماسِوایہِ حضرت اللہ جل وعلا، صرف رب کائنات سٕنٛز یوت۔ امہِ پتہٕ آو "وبالوالدین احسانا"، مٲلِس ماجہِ سۭتۍ کٔرِو تُہۍ حسنِ سلوک، نیکی، خٲر خٲہی۔ اللہ اکبر۔ "ان للہ ملکا ینادی عند کل صلاۃ، یا بنی آدم قوموا الی نیرانکم التی اوقدتموہا فاطفئوہا"۔ فرمووُکھ، اے بنی آدم، کہِ بے شک رب چھُ فرمان، پرٛٮ۪تھ کُنہِ نمازِ پٮ۪ٹھ چھُ اکھ فرشتہٕ آمُت مقرر کرنہٕ۔ سُہ چھُ ناد دِوان۔ کیٛاہ دِوان ناد؟ "ول کر نماز ادا، ول کر نماز ادا، نماز کر ادا، اور سُہ نار ژھٮ۪وراو یُس زن ژےٚ پننیو گۄنہن ہٕنٛدِ سببہٕ زٲلِتھ چھُ تھوٚمُت، سُہ ژھٮ۪وراو سُہ نار۔" کمہِ سۭتۍ؟ نمازِ سۭتۍ۔ تمام تعریف، حمد و ثنا، شکر اللہ وحدہ لا شریکس حق تہٕ سزاوار، یُس تمام کائناتُک کُن تہٕ یکتا، معبودِ برحق، معبودِ حقیقی چھُ، یُس تمام عباداتن ہُنٛد کُن تہٕ یکتا مستحق تہٕ اہل چھُ۔ اللہ رب العزت واتنٲیِن سانہِ طرفہٕ لاتعداد درود و سلام تمام انبیاء کرام صلوات اللہ علیہم اجمعینن، بالخصوص ییٚمہِ اُمت کِس غمخوار پیغمبر برحق، سید الاولین والآخرین، امام الانبیاء، امامنا فی الدنیا و امامنا فی الآخرہ، حبیب کبریا، احمد مجتبیٰ، صادق المصدوق پیغمبر برحق، رحمت للعالمین، شافع محشر، ساقی کوثر، برذات مقدس و اطہر جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ اللہ رب العزت سٕنٛز رحمت، مغفرت تہٕ سلامتی ٲسِن تمام تِہنٛدٮ۪ن اہلِ بیتن، تمام تِہنٛدٮ۪ن صحابہ کرام رضوان اللہ علیہم اجمعینن پٮ۪ٹھ۔ اللہ رب العزت کٔرِن تمام مسلمانن پننِس رحمتس اندر جاے، پننِس مغفرتس اندر جاے، پننِس سلامتی اندر جاے۔ آمین یا رب العالمین۔ انشاءاللہ الرحمن کرو أسۍ آز لب کُشٲیی کہ اللہ رب العزتن یُس زن عہد پیمان چھُ ہیوٚتمُت بنی اسرائیلس، پتہٕ کیٛاہ کوٚر تِمو تتھ وعدس سۭتۍ؟ اور اللہ رب العزتن کیٛاہ وعدٕ چھُ اسہِ ہیوٚتمُت تہٕ أسۍ کیٛاہ چھِ کران تتھ وعدس سۭتۍ؟ أسۍ سٲری چھِ زانان زِ اللہ رب العزت چھُ فرماوان سورۃ البقرہس اندر، رب کران بیان، "وَإِذْ أَخَذْنَا مِيثَاقَ بَنِي إِسْرَائِيلَ"۔ رب فرمان کہ بیٚیہِ ہیوٚت اسہِ پۄختہٕ وعدٕ، عہد و پیمان بنی اسرائیلن، تِمن لُکن۔ کمہِ کتھِ ہُنٛد وعدٕ، عہد و پیمان؟ کہ "لا تعبدون إلا الله"، کہ تُہۍ کٔرِو نہٕ کٲنٛسہِ ہٕنٛز عبادت کائناتس اندر سوائے حضرت اللہ جل وعلا۔ یعنی وعدٕ اوس کہ تُہۍ کٔرِو صرف اللہ رب العزت سٕنٛزٕے یوت عبادت۔ "وَبِالْوَالِدَيْنِ إِحْسَانًا"، اور بیٚیہِ اوس وعدٕ یہِ زِ تُہۍ کٔرِو پننِس مٲلِس ماجہِ سۭتۍ احسان، حسنِ سلوک، نیکی، رٕژر، خٲر تہٕ بلٲیی۔ "وَذِي الْقُرْبَىٰ"، بیٚیہِ کٔرِو پننٮ۪ن قرابت دارن، رشتہٕ دارن سۭتۍ احسان، رُت سلوک۔ "وَالْيَتَامَىٰ"، بیٚیہِ کٔرِو یتیٖمن سۭتۍ رُت سلوک، نیکی۔ "وَالْمَسَاكِينَ"، بیٚیہِ کٔرِو مسکیٖن لوٗکن سۭتۍ احسان تہٕ رُت سلوک۔ رب فرمان، "وَقُولُوا لِلنَّاسِ حُسْنًا"، اور بیٚیہِ ٲسِو لوٗکن سۭتۍ حُسنا کران، یعنی رُت کلام کران، یعنی حسنِ کلام کران، رٕژ کتھ ونان۔ اتھ سۭتۍ "وَأَقِيمُوا الصَّلَاةَ"، بیٚیہِ ٲسِو نماز قائم تھاوان۔ "وَآتُوا الزَّكَاةَ"، بیٚیہِ ٲسِو زکوٰۃ ادا کران۔ رب فرمان، "ثُمَّ تَوَلَّيْتُمْ"، مگر پتہٕ پھیٖروٕ تُہۍ اتھ وعدس، پتہٕ مٔشرووُ تۄہہِ یہِ وعدٕ، تۄہہِ کوٚروٕ نہٕ یہِ وعدٕ پوٗرٕ کینٛہہ۔ "إِلَّا قَلِيلًا مِّنكُمْ"، سوائے کینٛہہ لوٗکھ تۄہہِ اندر، تِمو بغٲر۔ "وَأَنْتُمْ مُعْرِضُونَ"، رب فرمان زِ تُہۍ چھِو بُتھ پھِرن والٮ۪ن اندر، تۄہہِ پھِروٕ بُتھ۔ گوٚو مسلمانو، ییٚلہِ وۄنۍ أسۍ اتھ آیتِ بیناتس چھِ سنان، اللہ تعالیٰ ہن ہیوٚت سارنٕے یہِ وعدٕ بنی اسرائیل کٮ۪ن لُکن۔ اللہ تعالیٰ ہن چھُ اسہِ تہِ وعدٕ ہیوٚتمُت، "أَلَسْتُ بِرَبِّكُمْ"، اسہِ چھُ ساروی ووٚنمُت، "قَالُوا بَلَىٰ"۔ ربن چھُ اسہِ فرمومُت کہ کیٛاہ بہٕ چھُس نا تُہُنٛد رب، یعنی بہٕ چھُس نا تُہُنٛد معبودِ حقیقی، معبودِ برحق، کہ تُہۍ کٔرِو میٲنی یوت عبادت؟ کیٛاہ بہٕ چھُسو نا تۄہہِ پالن ہار؟ بہٕ چھُسو نا تۄہہِ کائناتس اندر کھیاوان تہٕ چاوان؟ بہٕ چھُسو نا تۄہہِ کائناتس اندر رزق رسا، حاجت روا، مشکل کشا؟ بہٕ چھُس نا کائناتس اندر تُہنٛدۍ فریاد بوزان؟ ربس چھِ تمام یِم معنی۔ کیٛاہ بہٕ چھُس نا تُہُنٛد مالک؟ بہٕ چھُس نا تُہُنٛد پٲدٕ کرن وول خالق؟ اور بٕے چھُسو تۄہہِ سارنٕے موت دِوان وول۔ گوٚو، اسہِ ساروٕے چھُ ووٚنمُت، "قَالُوا بَلَىٰ"، کیٛازِ نہٕ؟ تُہۍ چھِو سٲنۍ رب۔ گوٚو، اسہِ تہِ چھُ ربن وعدٕ ہیوٚتمُت کہ أسۍ مانہون، زانہون اللہ رب العزت یوت معاون و مددگار، پرٛٮ۪تھ کُنہِ قٕسمُک عبادتُک لایق۔ مسلمانو، بنی اسرائیلس تہِ ہیوٚت ربن وعدٕ۔ کُس وعدٕ ہیوٚتنکھ؟ ساروی کھۄتہٕ بُنیٲدی وعدٕ، "لا تعبدون إلا الله"، کہ تُہۍ کٔرِو نہٕ عبادت کٲنٛسہِ ہٕنٛز سوائے حضرت اللہ جل وعلا۔ گوٚو، حقوق اللہس منٛز چھُ یہِ اہم چیٖز، بُنیٲدی چیٖز، کہ اللہ رب العزت سٕنٛز عبادت کرٕنۍ۔ یہِ چھُ حقوق اللہن اندر گۄڈٕنیُک بُنیٲدی چیٖز۔ اَمِکُے وعدٕ، عہد و پیمان آو ہٮ۪نہٕ بنی اسرائیلس۔ گوٚو، حکم آو دِنہٕ کہ تُہۍ کٔرِو توحید تسلیٖم، تُہۍ اپنٲیِو توحید، صرف کٔرِو أکِس ربِ کائنات سٕنٛز، اللہ رب العزت سٕنٛز یوت عبادت۔ چونکہ ییٚلہِ أسۍ قرآن حکیم چھِ کھولان، اللہ رب العزت چھُ فرمان، "وما أرسلنا من قبلك من رسول إلا نوحي إليه أنه لا إله إلا أنا فاعبدون"۔ زِ بیٚیہِ آیہِ تۄہہِ برونٛٹھ یُس تہِ رسوٗل اَسہِ سوٗز علیہ الصلوۃ والسلام، تٔمِس کُن کٔر اَسہِ یِہوٚے وحی کہِ تُہۍ مہٕ کٔرِو کٲنٛسہِ ہٕنٛز عبادت مےٚ ورٲے۔ یعنی چھُنہٕ کانٛہہ معبوٗدِ حقیٖقی تہٕ معبوٗدِ برحق ماسوائے حضرت اللہ۔ پس تُہۍ سٲری کٔرِو میٛٲنی یوت عبادت۔ گوٚو، یہِ چھُ سٲنِس ییٚمہِ اُمت کِس غمخوار پیغمبر برحق جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن یِوان وننہٕ، فرماونہٕ یِوان کہِ تمام انبیاہن آیہِ یِہے بُنیٲدی دعوت دِنہٕ کہِ تُہۍ بٲیِو یہِ کائناتس اندر رۄب سُنٛد یہِ تذکر، رۄب سُنٛد یہِ پیغام کہِ اللہ رب العزت سٕنٛزٕے یوت یی عبادت کرنہٕ۔ رۄب چھُ فرمان، "وَلَقَدْ بَعَثْنَا فِي كُلِّ أُمَّةٍ رَسُولًا أَنِ اعْبُدُوا اللَّهَ وَاجْتَنِبُوا الطَّاغُوتَ۔" رۄب چھُ فرمان، پرٛٮ۪تھ کُنہِ اُمتس اندر چھُ اَسہِ رسوٗل سوٗزمُت۔ تِمن ہٕنٛز بُنیٲدی کٲم ٲس یِہے کہِ أَنِ اعْبُدُوا اللَّهَ، کہِ اللہ رب العزت سٕنٛزٕے یوت کٔرِو عبادت، وَاجْتَنِبُوا الطَّاغُوتَ، اور بیٚیہِ کٔرِو اجتناب، دوٗر روٗزِو تُہۍ طاغوت نِش۔ ییٚمِس رب العالمینس بغٲر چھِ عبادت یِوان کرنہٕ، تَمہِ نِش کٔرِو براتُک اظہار، تَمہِ نِش روٗزِو دوٗر۔ مُسلمانو، ساروی کھۄتہٕ بوٚڑ حق اللہ رب العزت سُنٛد چھُ یِہوٚے کہِ تٔمۍ سٕنٛزٕے یوت یی عبادت کرنہٕ اور تَتھ اندر یی نہٕ کانٛہہ شرکود کرنہٕ کینٛہہ۔ مُسلمانو، ییٚلہِ أسۍ پران چھِ صحیح بخاری کتاب الادب، 5983 حدیث مبارکہ، ابو ایوب انصاری رضی اللہ تعالیٰ عنہ کران بیان، فرمان کہِ اکھ شخص آو در خدمت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو کوٚر عرض کہِ مےٚ ؤنِو تِژھ کانٛہہ عمل یۄس بہٕ انجام دِنہٕ سۭتۍ جنتس گژھٕ دٲخِل، ییٚمہِ سۭتۍ بہٕ جنتس واتہٕ۔ نبی کریم صلی اللہ علیہ وسلم ہاو فرمووُس، "تعبد الله لا تشرك به شيئا"، کہِ ژٕ کرکھ اللہ رب العزت سٕنٛزٕے یوت عبادت اور تس ٹھہرایکھ نہٕ کٕہٕنۍ تہِ شریٖک۔ "وتقيم الصلاة"، بیٚیہِ کرکھ نماز قٲیِم۔ "وتؤتي الزكاة"، بیٚیہِ کرکھ زکوٰۃ ادا۔ "وتصل الرحم"، اور بیٚیہِ واتکھ پننِس رشتس، بیٚیہِ کرکھ صلہ رحمی کائناتس اندر پیش۔ مُسلمانو، گۄڈٕنیتھ چھُ اللہ رب العزت سُنٛد حق یِوان بیان کرنہٕ، اور امہِ پتہٕ چھُ وۄنۍ رۄب سٕنٛدِ حق پتہٕ حقوق العباد، یعنی لوٗکن ہٕنٛدۍ یِم زن اَسہِ حق چھِ، یِم زن أکِس مُسلمانس بیٚیِس مُسلمان سٕنٛدۍ حق چھِ، یا یِم زن أکِس مُسلمانس باقٕے انسٲنیتٕکۍ حق چھِ۔ سُہ کیٛاہ گوٚو تِمن منٛز گۄڈٕنیتھ؟ رۄب فرمان پانے، "وبالوالدين إحسانا"، کہِ اَسہِ ہیوٚت بنی اسرائیلس یہِ عہد و پیمان، یہِ وعدٕ کہِ تِم کرن مٲلِس ماجہِ سۭتۍ حسنِ سلوک، احسان۔ یہِ چھُ مُسلمانو واریاہ سپرلیٹِو ڈگری یتھ أسۍ ونان چھِ۔ مُسلمانو، اللہ رب العزت چھُ فرمان، "أن اشكر لي ولوالديك إلي المصير"۔ ہے، اکھ بٔنِو میون شُکر گُزار، بیٚیہِ بٔنِو پننِس مٲلِس ماجہِ ہُنٛد شُکر گُزار، مے کُنُے چھُ واپس یُن۔ گوٚو مفہوٗم تہٕ معنی گوٚو کہِ یُس نہٕ اللہ رب العزت سُنٛد بنہِ شُکر گُزار، یُس نہٕ پننِس مٲلِس ماجہِ ہُنٛد بنہِ شُکر گُزار، تٔمِس پزِ یاد تھاوُن، اگر نہٕ بہٕ شُکر گُزار بنہٕ، مےٚ چھُ تیٚلہِ تہِ واپس رجوع کرُن در دربارِ حضرت اللہ جل وعلا۔ مےٚ چھُ رۄبس کُن بیٚیہِ واپس گژھُن اور مےٚ کرِ پننہِ دربار کھڑا حضرت اللہ جل وعلا۔ گوٚو مُسلمانو، رۄب سٕنٛدِ حق پتہٕ چھُ یِوان حق بیان کرنہٕ، انسٲنیتٕکۍ حق، اور تِمن منٛز چھِ سرفہرست یِوان بیان کرنہٕ، "وبالوالدين إحسانا"، مٲلِس ماجہِ سۭتۍ کٔرۍزِ حسنِ سلوک، انتہٲیی زیادٕ خٲر خٲہی تہٕ نیکی۔ اور مُسلمانو، رۄب فرماوان، "وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا"، کہِ بیٚیہِ کوٚر تُہنٛدِ رۄبن یہِ فٲصلہٕ کہِ یی نہٕ کٲنٛسہِ ہٕنٛز عبادت کرنہٕ سوائے حضرت اللہ جل وعلا، کہِ وۄنۍ یی صرف رۄبِ کائنات سٕنٛز یوت عبادت کرنہٕ اور مٲلِس ماجہِ سۭتۍ یی امہِ پتہٕ حسنِ سلوک کرنہٕ۔ گوٚو مُسلمانو، عموٗمی طور ییٚلہِ أسۍ قرآنِ حکیٖمس چھِ سنان، ییٚتہِ رۄبن پنُن ناو کوٚر مینشن، پنُن حق کوٚرُن بیان، واریاہہِ لٹہِ چھُ رۄبِ کائناتن تمہِ پتے مٲلِس ماجہِ ہُنٛد تہِ کوٚرمُت بیان کہِ مٲلِس ماجہِ سۭتۍ بٔنۍزیو حسنِ سلوک کرن وٲلۍ۔ اور مسلمانو، یہِ کمن چھُ وعدٕ یِوان ہٮ۪نہٕ؟ بنی اسرائیلس۔ لیکن اتھ منٛز چھُ وۄنۍ خطاب اسہِ تہِ، یہِ چھُ اسہِ تہِ رۄبِ کائنات فرماوان۔ مسلمانو، سیدنا عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ کرن بیان، فرماوان زِ مےٚ کوٚر عرض، مےٚ پرٛژھ، أي العمل أحب إلى الله؟ یا نبی اللہ صلی اللہ علیہ وسلم، رۄبس نزدیٖک کۄس چھِ ساروی کھۄتہٕ محبوب تریٖن عمل، رٕژ عمل، پسندیدٕ عمل؟ نبی رحمت صلی اللہ علیہ وسلم ہاو فرمو، قال الصلاة على وقتها، کہِ تُہۍ کٔرِو عبادت، نماز کٔرِو تُہۍ پننِس وقتس پٮ۪ٹھ ادا۔ امہِ پتہٕ قال ثم أي، امہِ پتہٕ فرمو کہِ امہِ پتہٕ کۄس چھِ بہتریٖن عمل، پسندیدٕ عمل رۄبس؟ قال ثم بر الوالدين۔ امہِ پتہٕ فرمو کہِ نیکی، حسنِ سلوک مٲلِس ماجہِ سۭتۍ کرُن، یہِ چھُ بہتریٖن عمل دِوان قرار جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کمہِ پتہٕ؟ رۄب سٕنٛدِ حقہٕ پتہٕ۔ گوٚو گۄڈٕنیتھ آو رۄب سُنٛدُے حق تذکر کرنہٕ۔ نماز، یہِ چھُ رۄب سُنٛد حق۔ یہِ ہیٚکہِ نہٕ اکھ انسان، اکھ مسلمان ترک کٔرِتھ کینٛہہ۔ کُنہِ حالتس اندر چھنہٕ نماز معاف۔ گوٚو گۄڈٕنیتھ آو رۄب سُنٛد حق بیان کرنہٕ، امہِ پتہٕ کوٚرُکھ بیان کہِ مٲلِس ماجہِ سۭتۍ کٔرۍزِ حسنِ سلوک۔ اور امہِ پتہٕ فرمووُکھ، قال ثم أي۔ عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ فرماوان، امہِ پتہٕ کۄس عمل چھِ محبوب در دربارِ حضرت اللہ جل وعلا؟ نبی کریم صلی اللہ علیہ وسلم ہا فرموس، الجهاد في سبيل الله۔ امہِ پتہٕ چھِ محبوب تریٖن عمل اللہ رب العزت سٕنٛدِ وتہِ اندر جہاد۔ اللہ اکبر۔ اتھ ہیٚکن پتہٕ واریاہ مختلف معنی ٲسِتھ، تِکیازِ یہِ چھُ ڈِپینڈ کران انسانس۔ نبی رحمت صلی اللہ علیہ وسلم ٲسۍ بعض اوقات اڑٮ۪ن دپان ساروی کھۄتہٕ بہتریٖن عمل چھِ نماز وقتس پٮ۪ٹھ پرٕنۍ۔ اڑٮ۪ن ٲسۍ دپان ساروی کھۄتہٕ بہتریٖن عمل چھِ کہِ مٲلِس ماجہِ سۭتۍ حسنِ سلوک کرُن۔ اڑٮ۪ن ٲسۍ دپان بہتریٖن عمل چھِ کہِ جہاد فی سبیل اللہ کرُن۔ یہِ اوس ڈِپینڈ کران کہِ برونٛٹھ کنہِ کُس چھُ ونن وول، أمِس کیٛاہ چھُ تقاضہٕ، یہِ اوس اتھ پٮ۪ٹھ تہِ ڈِپینڈ کران۔ گوٚو مسلمانو، اسہِ کیٛاہ چھُ وۄنۍ فکرِ تران؟ رۄب سٕنٛدِ حق پتے آو حق بیان کرنہٕ مٲلِس ماجہِ ہُنٛد، کہِ مٲلِس ماجہِ سۭتۍ کٔرۍزیو احسان تہٕ حسنِ سلوک۔ مگر مسلمانو، أسۍ چھا کران مٲلِس ماجہِ سۭتۍ احسان، حسنِ سلوک؟ مسلمانو، یس مول موج گُزریومُت آسہِ، تٔمۍ سٕنٛدِ خٲطرٕ ٲسۍزیو سٮ۪ٹھاہ زیادٕ دُعا کران، مغفرتُک دُعا کران۔ پران ٲسۍزیو بار بار، رب ارحمهما كما ربياني صغيرا۔ بار بار ٲسۍزیو پننٮ۪ن نٮ۪مازن اندر پران۔ زانٛہہ ٲسۍزیو نہٕ مٔشراوان، زانٛہہ ٲسۍزیو نہٕ مٔشراوان۔ یۄس تہِ نٮ۪ماز ادا کٔرِو، نٮ۪مازِ پتہٕ ٲسۍزیو ضروٗر پننِس مٲلِس ماجہِ ہٕنٛدِ خٲطرٕ دُعا منٛگان۔ مسلمانو، کیازِ مٲلِس ماجہِ ہٕنٛدۍ حق چھِ أکِس انسانس تیٖتیٛاہ، یہِ چھُنہٕ ہٮ۪کان کائناتس اندر یِم برابر حق نکھ وٲلِتھ کینٛہہ۔ مسلمانو، ہمیشہِ ٲسۍزیو خیال تھاوان پننٮ۪ن عباداتن اندر تہِ پتہٕ مٲلِس ماجہِ ہُنٛد۔ مٲلِس ماجہِ ٲسۍزیو دُعا کران۔ ییٚمِس گُزریمٕتۍ چھِ مول موج، تٔمۍ سٕنٛدِ خٲطرٕ گژھِ خصوٗصی طور دُعا کرُن اکھ اولاد۔ اور مسلمانو، وۄنۍ ییٚمِس زِندٕ چھِ، سُہ گژھِ زندگی اندرٕے یِمن سۭتۍ حسنِ سلوک کرُن۔ رۄب کرِ رحم، مٲلِس ماجہِ گژھِ نہٕ بُتھ کھیوٚن کینٛہہ۔ عام چھِ لۄکٕٹۍ نوجوان مٲلِس ماجہِ روب کران، بُتھ کھٮ۪وان، مگر چھُنہٕ ٹھیٖک کینٛہہ۔ مسلمانو، یہِ مول موج چھُ أکِس سٹیجس پٮ۪ٹھ واتان، یہِ چھُ بے بس بنان، لاچار بنان، کمزور بنان۔ مسلمانو، بعض اوقات چھِ أمِس پتہٕ آسان واریاہ تِم حاجات تہٕ ضروٗریات، مگر یہِ چھُنہٕ أمِس اولادس برونٛٹھ کنہِ ہٮ۪کان یِم اظہار کٔرِتھ، یہِ چھُنہٕ ہٮ۪کان اولادس مٔنگِتھ کانٛہہ چیٖز کینٛہہ۔ مسلمانو، مسلمان اولادو، نوجوانو، خیال ٲسۍزیو امہِ کتھِ ہُنٛد تھاوان کہِ میٲنِس مٲلِس ماجہِ کُم تقاضہٕ چھِ اور یہِ کتھ سٹیجس اندر چھُ وٕنکیٚنس ووتمُت۔ أمِس ٲسۍزیو یِم حاجات پوٗرٕ کران، أمۍ سٕنٛدٮ۪ن ضروٗریاتن ہُنٛد ٲسۍزیو مسلمانو خیال تھاوان، کیازِ بعض اوقات چھُنہٕ مول موج بہران پتہٕ اولادس وننس، کیازِ أزِکۍ اولاد چھِ اَسہِ پَیی کِتھۍ چھِ۔ أزِکۍ اولاد چھِ واریاہ زیادٕ بُتھ کھٮ۪وان مٲلِس ماجہِ، واریاہ روب کران، رۄب کٔرِن رحم، کھرٛکے تُلان تہٕ کھرٛکے ترٛاوان۔ یُس زن احسانُک تلقیٖن اوس کوٚرمُت رۄبِ کائناتن أمِس سۭتۍ، أمِس نوجوانس، أمِس اولادس چھُ یہِ مٔشتھٕے گژھان۔ أمِس چھُ مٔشتھٕے گژھان کہِ بچپنس اندر کِتھ پٲٹھۍ کٔر مےٚ أمۍ پرورش، أمِس چھُ مٔشتٕے گژھان کہِ کِتھ پٲٹھۍ کٔرٕن جدوجہد، أمۍ کِتھ پٲٹھۍ کوٚر دۄہ رات کُنُے، خوٗنس تہٕ عرقس کوٚرُن کُنُے، اور بہٕ پرنوونس، بہٕ کرنوونس ڈگری کانٛہہ، اور میانہِ خٲطرٕ کٔرٕن جدوجہد کائناتس اندر۔ بہٕ کوٚرنس کٲشِر پٲٹھۍ کُنہِ جایہِ ایڈجسٹ، گنٛج بچھ کٲشِر پٲٹھۍ لوگنس، محنت کٔرٕن مٲلۍ ماجہِ واریاہ زیادٕ أمِس اولاد سٕنٛدِ خٲطرٕ۔ ییٚلہِ مول موج چھُ بُڑھاپہس واتان، أمِس سۭتۍ چھُنہٕ پتہٕ یہِ احسان زیادٕ کران یِم اولاد۔ گوٚو مُسلمانو، مٲلِس ماجہِ ہُنٛد ٲسۍزیو تھاوان خیال، کیازِ ییٚتٮ۪ن تہِ رۄبن اکثر کوٚروٕ پنُن حق بیان، تٔتھۍ لڑے، تٔتھۍ سۭتی کوٚروٕ رۄبِ کائناتن مٲلِس ماجہِ ہُنٛد حق بیان۔ مُسلمانو، وقتی طور چھُ کُنہِ ساتہٕ بنان مول موج تہِ، رۄب کٔرِن رحم، کُنہِ ساتہٕ ہڑدرم۔ وقتی طور گژھان مٲلِس ماجہِ تہِ کُنہِ ساتہٕ غلط فہمی، مگر تمیُک مطلب گوٚو نہٕ ہرگز تہِ یہِ کہِ ژٕ کیٛاہ ترٛایہِ ہن پسہِ پُش مول موج، نہ، ہرگز نہٕ، واللہ العظیم۔ زانٛہہ نہ ہیٚکہِ مُسلمان پننِس مٲلِس ماجہِ ہٕنٛدۍ حق نکھٕ وٲلِتھ، زٕہٕنۍ نہٕ، زٕہٕنۍ نہٕ۔ مٲلِس ماجہِ سۭتۍ ٲسۍ زِ حُسنِ سلوٗک کران، تٔمۍ سٕنٛدۍ اخراجات، تٔمۍ سٕنٛدۍ ضروٗریات، تٔمِس ٲسۍ زِ خیال تھاوان، پرٛٮ۪تھ کانٛہہ چیٖز ٲسۍ زِ تٔمۍ سُنٛد ملحوظِ نظر تھاوان۔ مُسلمان نوجوانو، خیال ٲسۍزیو تھاوان، پرٛٮ۪تھ کانٛہہ اِنسان، پرٛٮ۪تھ کانٛہہ مُسلمان گژھِ پننِس مٲلِس ماجہِ سۭتۍ حُسنِ سلوٗک کرُن۔ اور مُسلمانو، اللہ رب العزت بچٲیِن، ییٚلہِ یہِ مول موج چھُ بُڑھاپہس واتان، پتہٕ ییٚلہِ اکھ مول موج کُنہِ ساتہٕ نیران، چاہے مول یا چاہے موج، امام حسن بصری رحمۃ اللہ علیہ فرمان، مُسلمانس پزِ یاد تھاوُن کہِ اگر أمِس پنُن مول موج زِندٕ چھُنا، یہِ کٔرِن أمِس واریاہ زیادٕ خدمت، أمِس چھُ موقعہٕ زیادٕ جنت حٲصِل کرُن۔ مگر مُسلمانو، اگر مٲلِس ماجہِ منٛز اکھ درٛاوٕ، مول یا موج، یاد تھٲیزیو، یِم ٲسوٕ جنتٕکۍ تۄہہِ زٕ دروازٕ، وۄنۍ آو تُہنٛدِ خٲطرٕ جنتُک اکھ دروازٕ بنٛد کرنہٕ۔ اللہ اکبر۔ مُسلمانو، خیال ٲسۍزیو تھاوان، خاص کر یُس پنُن مول موج بُڑھاپہس اندر لبہِ، پتہٕ تگہِ نہٕ أمِس مٲلِس ماجہِ خدمت کٔرِتھ جنت حٲصِل کرُن۔ اللہ رب العزت بچٲیِن، یہِ چھُ تیٚلہِ بدقسمت اِنسان۔ مُسلمانو، مٲلِس ماجہِ سۭتۍ ٲسۍزیو حُسنِ سلوٗک کران۔ لۄکٹٮ۪ن نوجوانن تہِ چھِ گُزٲرِش، مُسلمانو، اگر مول موج آسہِ ناخواندے تہِ، لیکن مٲلِس ماجہِ چھُ تجرُبہٕ، مٲلۍ ماجہِ چھُ آسان وُچھمُت دُنیا۔ بُتھ ٲسۍزیو نہٕ مٲلِس ماجہِ کھٮ۪وان کینٛہہ۔ لیکن مےٚ وُچھ تِم تہِ اِنسان، تۄہہِ تہِ آسن وُچھمٕتۍ، واللہ العظیم، یِمو زَن پَنُن مول موج چھُ کٲشِر پٲٹھۍ گَرَس اَندَر شرٛپرومُت، اللہ رب العزت بچٲیِن۔ واللہ العظیم، کَتھٕے چھِس نہٕ دِوان کانٛہہ۔ مٲلِس ماجہِ چھِ اَکھ گوٚو مشورٕ تو دور کی بات ہے، تِمَن سۭتۍ چھُنہٕ گوارٕ گژھان کَتھ کَرٕنۍ۔ تِتھۍ چھِ أسۍ اولاد ییٚتہِ آز۔ واللہ العظیم، تِم تہِ اِنسان وٕچھمٕتۍ۔ پننِس اہل و عیالس، پننہِ خاندارنہِ، پننٮ۪ن بچن، نیٚچوِس تہٕ کورِ واتان اصل پٲٹھۍ، مگر مٲلِس ماجہِ ہُنٛد نہٕ خیال بُڑھاپہس اندر تہِ، بُڑھاپہس اندر تہِ۔ اکھ گوٚو مول موج آسہِ تھوڑا جوانٕے، مگر بُڑھاپہس اندر تہِ نہٕ تٔمۍ سُنٛد زیادٕ خیال۔ أمِس مٲلِس ماجہِ ہُنٛد یہِ سورُے حق گژھان أمِس اِنسانس، أمِس نوجوانس مٔشتٕے۔ أمِس گژھان شک، شاید اوسُس بہٕ یُتھُے ہمیشہِ، شاید آسہٕ مےٚ پرٛٮ۪تھ ساتہٕ تگان یِژھے کتھٕ کرنہِ۔ أمِس چھِ یہِ غلط فہمی گژھان، یہِ چھُ بعض اوقات مٲلِس ماجہِ ہٕنٛدۍ یِم حق چھینان، یہِ چھُنہٕ بعض اوقات مٲلِس ماجہِ بکار لگان کائناتس اندر، یہِ چھُنہٕ حُسنِ سلوٗک کران کائناتس اندر کینٛہہ۔ گوٚو مُسلمانو، ییٚلہِ مول موج چھُ بُڑھاپہس واتان، امہِ ساتہٕ گژھِ زیادٕ خیال تھاوُن اکھ نوجوان پننِس مٲلِس ماجہِ ہُنٛد، کیازِ امہِ ساتہٕ چھِ أمِس مزاج بدلان۔ اور عموٗمی طور أمۍ سُنٛد مزاج چھُ ہٮ۪کان کُنہِ ساتہٕ شُرۍ سُنٛد ہیوٗ مزاج تہِ بٔنِتھ۔ یہِ ہیٚکہِ کُنہِ ساتہٕ تیزر تہِ کٔرِتھ، یہِ ہیٚکہِ کُنہِ ساتہٕ روٗشِتھ تہِ، أمِس گژھِ کُنہِ ساتہٕ پھلٲنۍ تہٕ پھِستٲنۍ چیٖزُک شوق تہِ، کیازِ أمۍ سُنٛد مزاج چھُ اَمہِ ساتہٕ آسان بدل۔ اَمہِ چیٖزُک گژھِ اکھ نوجوان خیال تھاوُن، اکھ نیٚچوٗ گژھِ مٲلِس ماجہِ ہٕنٛدٮ۪ن یِمن تقاضن خیال تھاوُن، أمۍ سٕنٛدۍ تقاضہٕ گژھن ملحوظِ نظر تھاوٕنۍ، مٲلِس ماجہِ گژھِ حُسنِ سلوٗک کرُن مُسلمان۔ کیازِ؟ ییٚلہِ مول موج چھُنہ نیران، مول موج چھُنہ راوان، یہِ نہ چھُنہٕ پتہٕ بنان۔ پتہٕ چھُ اکھ اِنسان دپان، واے، کاش مےٚ آسہِ ہا زندگی اندر مٲلِس ماجہِ خدمت کٔرمٕژ ییٚمہِ ساتہٕ زِندٕ اوسُم، مگر سُہ وقت چھُ آسان پتہٕ گوٚمُت۔ گوٚو مُسلمانو، بہرحال، یِم تہِ مٲلۍ ماجہِ درٛٲمٕتۍ چھِ اَسہِ دُنیاہَس اندر، تِمن خٲطرٕ آسو بار بار دُعا منٛگان۔ اور یِم تہِ زِندٕ چھِ، اللہ رب العزت تھٲینکھ ایٖمانس پٮ۪ٹھ بصحت و سلامت، تِمن ہٕنٛز آسو بھرپوٗر خدمت کرنٕچ کوٗشش کران۔ مُسلمانو، امہِ پتہٕ فرموو نبی رحمت صلی اللہ علیہ وسلم ہاو کہِ یُس زن مٲلِس ماجہِ خدمت کرِ، ماجہِ ہٕنٛدٮ۪ن کھۄرن تلہٕ کنۍ چھُ جنت۔ یہِ چھُ مُراد زِ اکھ اِنسان گژھِ مٲلِس ماجہِ واریاہ زیادٕ خدمت کرُن۔ کٲشِر پٲٹھۍ أمِس گژھِ نہٕ کِہیٖنۍ تہِ پرگی تھاوٕنۍ۔ کیٛازِ؟ اگر آز اکھ انسان، اکھ نیٚچوٗ چھُ مُلٲزِم کانٛہہ، یہِ چھُ کانٛہہ آفیسر یا یہِ چھُ کانٛہہ بوٚڑ بارٕ بِزنِس مین، یہِ چھُ رۄپیہِ 10 اصل پٲٹھۍ زینان، یہِ چھِ أمِس بُنیاد پننِس مٲلِس ماجہِ ہٕنٛز۔ گوٚو، یہِ گژھِ نہٕ مٲلِس ماجہِ تڑپاوُن تہٕ ترساوُن، رۄب کٔرِن رحم، رۄپین 10 ہٕنٛدِ موٗجوٗب۔ یہِ گژھِ نہٕ أمِس مجبوٗر کرُن أکِس تہٕ بیٚیِس برونٛٹھ کنہِ اَتھٕ پھٔہلاونہٕ خٲطرٕ، دامن پھٔہلاونہٕ خٲطرٕ۔ نہ، یہِ نوجوان، یہِ نیٚچوٗ گژھِ خیال تھاوُن پننِس مٲلِس ماجہِ ہٕنٛدٮ۪ن ضروٗریاتن ہُنٛد تہِ۔ مُسلمانن مول موج چھُنہٕ پتہٕ بنان۔ گوٚو، حُسنِ سلوٗکُک آیس تاکیٖد کرنہٕ، وبالوالدین احسانا۔ اے مُسلمان نوجوانا، اے جوانو، پننِس مٲلِس ماجہِ سۭتۍ ہا ٲسۍزیو سٮ۪ٹھاہ زیادٕ حُسنِ سلوٗک کران، یُتھ نہٕ بُتھ ٲسِو مٲلِس ماجہِ کھٮ۪وان۔ اور امہِ پتہٕ فرماوان رۄب، والیتامیٰ، بیٚیہِ ٲسۍزیو حُسنِ سلوٗک کران کٕمن؟ یتیٖمن سۭتۍ۔ مُسلمانو، یتیٖمن سۭتۍ چھُ حُسنِ سلوٗکُک تاکیٖد اسہِ کوٚرمُت نبی رحمت صلی اللہ علیہ وسلم ہاو تہِ۔ مُسلمانو، یتیٖم کُس گوٚو؟ ییٚمِس زن بچپنس اندرٕے مول موج آسہِ گُزریومُت، مول خاص کر، یُس زن وُنہِ آسہِ نابالغ، وُنہِ آسہِ نہٕ أمِس شعوٗر، اور ییٚلہِ پتہٕ مول چھُ گُزران، یہِ چھُ امہِ ساتہٕ یتیٖم۔ قرآن حکیٖمن فرمو، فَأَمَّا الْيَتِيمَ فَلَا تَقْهَرْ۔ پس لیکن یتیٖمس سۭتۍ ٲسۍزیو نہٕ تُہۍ سختی کران کینٛہہ۔ یہِ چھُ اَسہِ یِوان وننہٕ، یتیٖمس سۭتۍ ٲسۍزیو نہٕ سختی کران، اور یتیٖمس ٲسۍزیو نہٕ بُتھ کھٮ۪وان کینٛہہ، ڈانٛٹھ ڈپٹ ٲسۍزیو نہٕ یتیٖمس کران کینٛہہ۔ گوٚو مُسلمانو، خیال ٲسۍزیو تھاوان۔ ییٚلہِ أسۍ پران چھِ صحیح بخاری کتاب الادب، 6005 حدیث مبارکہ۔ راوی چھِ سہل بن سعد رضی اللہ تعالیٰ عنہ بیان کران کہِ نبی کریم صلی اللہ علیہ وسلم ہاو فرمو، انا وکافل الیتیم فی الجنۃ ہکذا۔ فرمو کہِ یتیٖمس پرورش کرن وول، یتیٖم سٕنٛزن ضروٗریاتن پوٗرٕ کرن وول، خیال تھاون وول، یتیٖمس رچھن وول آسہِ وۄنۍ قیامتس اندر جنتس اندر یِتھ پٲٹھۍ مےٚ سۭتۍ۔ اللہ اکبر۔ بلا تشبیہ، لیکن نبی رحمت صلی اللہ علیہ وسلمو فرمو، ییٚلہِ أسۍ تشریح چھِ پتہٕ پران کہِ مٔنٛزِم انگشت مبارک تہٕ یہِ شہادتٕچ انگشت مبارک رلایکھ پانہٕ ؤنۍ۔ فرمووُکھ، یُس یتیٖمس پرورش آسہِ کران، سُہ تہٕ بہٕ آسو جنتس اندر یِتھ پٲٹھۍ۔ اللہ اکبر۔ مُسلمانو، کُس انسان یژھِ نہٕ کہِ مےٚ گژھِ جنت دیُن رۄبِ کائنات اور جنتس منٛز گژھم ہمسایگی کرُن عطا جناب محمد رسول اللہ صلی اللہ علیہ وسلم؟ اَسہِ چھُ شوق، أسۍ چھِ سٲری یژھان اَسہِ گوٚژھ ہمسایہِ تھاوُن رۄبِ کائنات پننِس محبوب پیغمبر برحق جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر یہِ کٔمِس میلہِ یہِ اعجاز تہٕ امتیاز؟ تٔمِس انسانس یُس یتیٖمن آسہِ اللہ رب العزت کٔرِن رحم پراپرٹی ہڑپ کران، یِم تِہنٛدۍ آسن حقٕے چھینان، اللہ رب العزت بچٲیِن۔ نہ۔ گوٚو مُسلمانو، نبی کریم صلی اللہ علیہ وسلم ہا کوٚر بیان کہِ یتیٖمس ٲسۍزیو واتان، یِمن ٲسۍزیو سرپرستگی یا یِمن ٲسۍزیو خیال تھاوان، یِم ٲسۍزیوکھ رچھان۔ امہِ پتہٕ فرمو قرآن حکیٖمن، والمساکین، یُس زن مسکیٖن آسہِ، تٔمِس سۭتۍ ٲسۍزیو حُسنِ سلوٗک کران، رُت سلوٗک کران، نیکی کران۔ مُسلمانو، مسکیٖن چھِ تِمن لوٗکن یِوان وننہٕ، یِم لوٗکھ نہٕ پنٕنۍ تہٕ پننٮ۪ن بچن ہٕنٛدۍ ضروٗریات پوٗرٕ ہیٚکن نہٕ کٔرِتھ کینٛہہ۔ ییٚلہِ أسۍ پران چھِ صحیح بخاری کتاب الزکوٰۃ، 1479 حدیث مبارکہ، ابو ہریرہ رضی اللہ تعالیٰ عنہ فرمان، رسول اللہ صلی اللہ علیہ وسلم ہاو فرمو، مسکیٖن گوٚو نہٕ سُہ یُس زن لوٗکن آسہِ پتہٕ پتہٕ پھیران، یُس زن لوٗکن ہٕنٛدٮ۪ن دروازن پٮ۪ٹھ آسہِ گژھان اور یہِ آسہِ ہورٕ یورٕ پھیران، پتہٕ آسنس لوٗکھ اکھ لُقمہٕ یا زٕ لُقمہٕ دِوان، پتہٕ آسنس لوٗکھ اکھ کھٔزٕر یا زٕ کھٔزٕر دِوان، تٔمِس چھِنہٕ ونان مسکیٖن، بلکہِ فرمووُکھ، مسکیٖن گوٚو سُہ ییٚمِس نہٕ تیوٗت مال چھُ کینٛہہ پانس نِش کہِ سُہ کیٛاہ ہیٚکہِ امہِ مالہٕ سۭتۍ پنٕنۍ تہٕ پننٮ۪ن بچن ہٕنٛز پرورش کٔرِتھ، ضروٗریات پوٗرٕ کٔرِتھ۔ اور مُسلمانو، امہِ پتہٕ فرمووُکھ، ولا یقوم فیسأل الناس۔ مسکیٖن گوٚو سُہ، سُہ چھُنہٕ ہٮ۪کان لُکن برونٛٹھ کنہِ کھڑا گٔژھِتھ کینٛہہ، سُہ چھُنہٕ لُکن ہٮ۪کان سوال کٔرِتھ۔ مُسلمانو، اکھ گٔیو کہِ اسہِ آسہِ پتہ، ہے، أمِس چھِ ضروٗریات، أسۍ کرو کوٗشِش أمِس سٕنٛز ضروٗریات پوٗرٕ کرنٕکۍ، أسۍ کرو صدقہٕ خیرات وغیرہ۔ لیکن مُسلمانو فرمووُکھ کہِ یہِ چھُنہٕ ہٮ۪کان مُسلمانن برونٛٹھ کنہِ دست دراز گٔژھِتھ کینٛہہ، یہِ چھُنہٕ مُسلمانن برونٛٹھ کنہِ ہٮ۪کان اَتھٕ پھٔہلٲیِتھ، یہِ چھُنہٕ ہٮ۪کان مٔنٛگِتھ مُسلمانن برونٛٹھ کنہِ، یہِ چھُنہٕ کٲنٛسے برونٛٹھ کنہِ ہٮ۪کان مٔنٛگِتھ۔ گوٚو مُسلمانو، أمۍ سٕنٛدۍ بُنیٲدی ضروٗریاتن ہُنٛد گژھِ اکھ مُسلمان خیال تھاون وول آسُن۔ یہِ چھِ یِمن مسکیٖنن سۭتۍ خٲر خٲہی۔ اور مُسلمانو، اَمہِ پتہٕ کوٚر قرآنِ حکیٖمن بیان، "وقولوا للناس حسنا"۔ کہِ حُسنِ سلوٗک کٔرۍزیو یِمن تمامن سۭتۍ، مٲلِس ماجہِ سۭتۍ، یتیٖمس سۭتۍ، مسکیٖنن سۭتۍ، اور بیٚیہِ ٲسۍزیو لوٗکن سۭتۍ رُت کلام کران، حُسنِ کلام ٲسۍزیو لوٗکن سۭتۍ کران۔ اللہ اکبر۔ مُسلمانو، لوٗکن ہٕنٛدۍ جذبات ٲسۍزیو نہٕ مجروح کران کینٛہہ۔ مُسلمانو، سیدنا ابو ذر غفاری رضی اللہ تعالیٰ عنہ کرن بیان، فرمان نبی کریم صلی اللہ علیہ وسلم آو فرمو، "لا تحقرن من المعروف شیئا"، کہِ ہے مُسلمانو، لۄکٹہِ کھۄتہٕ لۄکٕٹ معموٗلی نیکی ٲسۍزیو نہٕ حقیٖر زانان۔ سُہ کیٛاہ؟ "ولو ان تلقى اخاک بوجہ طلق"۔ اسوٕنہِ بٕتھِ اگرچہِ تُہۍ ٲسِو پننِس بٲیِس سۭتۍ پیش یِوان، یہِ تہِ ٲسۍزیو نہٕ معموٗلی نیکی سمجھان، بلکہِ اتھ تہِ چھُ سٮ۪ٹھاہ زیادٕ مقام تہٕ مرتب در دربارِ حضرت اللہ جل وعلا۔ اللہ رب العزت بچٲیِن، وۄنۍ اگر کانٛہہ انسان پننِس مٲلِس ماجہِ برونٛٹھ کنہِ بُتھ کھیٚیہِ، رۄب کٔرِن رحم، پننٮ۪ن زِٹھٮ۪ن بُتھ کھیٚیہِ۔ قرآن حکیم فرماوان، "وقولوا للناس حسنا"، کہِ لُکن سۭتۍ ٲسۍزیو حُسنِ کلام کران، رٕژ کتھ کران۔ اور مُسلمانو، اگر کانٛہہ کمزوری آسہِ کانٛہہ انسان کٲنٛسہِ انسان سٕنٛز وٕچھان، مُسلمان سٕنٛز وٕچھان، یہِ گژھِ اتھ پردٕ پوشی کرن وول بنُن۔ مگر مُسلمانو، اگر أسۍ تہِ سونٛچو، اسہِ کٕمن آسہِ پردٕ کوٚرمُت وٕنیُک تام؟ کُنہِ دۄہ گژھِ کالچن موبایل تھاوُن اَنٛد کُن، پتہٕ گژھِ سونٛچُن، پتہٕ گژھِ تُلٕنۍ کاپی تہٕ پین، پتہٕ گژھِ سونٛچُن، مےٚ کٔمِس کٔمِس چھُ وٕنیُک تام پردٕ کوٚرمُت، ییٚمہِ سٕنٛز مےٚ غلطی ٲس پتہ، ییٚمہِ سُنٛد مےٚ عٲب اوس پتہ، مےٚ چھا تٔمِس پردٕ کوٚرمُتُے کِنہٕ نہٕ؟ سونٛچُن گژھِ۔ مےٚ باسان، اکھ سیٖریل تہِ ہیٚکہِ نہٕ کھٔسِتھ کاپیہِ، مےٚ باسان مُشکِلٕے چھُ۔ کیٛازِ؟ اَسہِ چھُنہٕ شرٛپان توٚتام کینٛہہ۔ اگر أسۍ کٲنٛسہِ مُسلمان سُنٛد عٲب آسہِ پتہ، عام مُسلمان، کیٛازِ؟ "من ستر مسلما سترہ اللہ یوم القیامہ"، یا "من ستر مسلما سترہ اللہ فی الدنیا والآخرہ"۔ نبی کریم صلی اللہ علیہ وسلم کوٚر بیان صحیح مسلم کہِ حوالہٕ۔ فرمووُکھ، یُس تہِ کٲنٛسہِ مُسلمانس، ستر مسلما، نکرہ، عام مُسلمانس کرِ نا پردٕ پوشی، اللہ اکبر، تٔمِس کرِ پردٕ پوشی قیامتس اندر حضرت اللہ جل وعلا۔ اور پتہٕ فرمووُکھ بیٚیہِ جایہِ، تٔمِس کرِ دُنیاہس اندر تہِ پردٕ پوشی اور ٲخرتس اندر تہِ کرِ تٔمِس پردٕ پوشی حضرت اللہ جل وعلا۔ مُسلمانو، وۄنۍ سونٛچو أسۍ، وۄنۍ کرو أسۍ کوٗشِش، وۄنۍ لیکھو أسۍ، اما ییٖتیٛاہ مےٚ عٲب ٲسۍ لُکن ہٕنٛدۍ پتہ، باین بیٚنٮ۪ن ہٕنٛدۍ، یارن دوستن ہٕنٛدۍ، مُسلمانن ہٕنٛدۍ، غٲر مُسلمن ہٕنٛدۍ، ییٖتیٛاہن ہٕنٛدۍ مےٚ عٲب ٲسۍ پتہ، کیٛاہ مےٚ چھا کُنہِ پردٕ کوٚرمُت وٕنیُک تام؟ مےٚ چھا خاندارنہِ تھوٚمُت وٕنیُک تام وننَے؟ مےٚ چھا لوٗکن تھوٚمُت پینجہِ پٮ۪ٹھ وٕنیُک تام وننَے؟ ڈرینہِ پٮ۪ٹھ چھا مےٚ تھٲومٕژ محفل لگاونَے وٕنہِ؟ محفل گرماونَے وٕنہِ؟ فلٲنۍ تہٕ فِستٲنۍ چھُ بے عزت کرُن۔ اللہ رب العزت بچٲیِن۔ گوٚو مُسلمانو، اسہِ آو تاکید کرنہٕ کہِ مُسلمان آسہِ مُسلمان بٲے سٕنٛزن غلطین پٮ۪ٹھ پردٕ پوشی کران۔ اگر یہِ یژھان چھُ کہِ میانٮ۪ن غلطین گژھِ پردٕ پوشی کرُن دُنیاہس اندر تہِ، ٲخرتس اندر تہِ، پگاہ ذاتِ ذوالجلالِ حضرت اللہ جل وعلا، تیٚلہِ چھُ یہِ وصف پانس اندر پٲدٕ کرنٕچ کوٗشش کرُن، تیٚلہِ چھُ بنُن بُردبار دُنیاہس اندر، تیٚلہِ چھِ یِم عٲب شرپراونٕچ کوٗشش کرٕنۍ۔ مگر أسۍ چھِ بعض اوقات ونان، ہُتھ کیٛاہ، فلٲنِس یہِ پرابلم، وۄنۍ ووٚنُے مےٚ ژےٚ یوت، بیٚیہِ نا ؤنۍ زِ کٲنٛسہِ، سُہ ونان پتہٕ بیٚیِس، یہِ آسان ووتمُت خبر کور۔ پتہٕ دپان، مےٚ ووٚن نہٕ کٲنٛسہِ، تٔمِس ونیٛاو مےٚ پننہِ جایہِ، ہتو کیٛاہ چھُکھ کران؟ گوٚو مُسلمانو، اسہِ پزِ خیال تھاوُن، یہِ کٔمِس مُتعلق آو وننہٕ؟ مسلما، من ستر مسلما، عام مُسلمانس، ییٚمِس نہٕ بظٲہِر سوسایٹی اندر زیادٕ سٹیٹس آسہِ، یہِ آسہِ عام مُسلمان، أمِس آو وننہٕ، تُہۍ کٔرۍزیو أمِس پردٕ پوشی۔ اللہ اکبر۔ مُسلمانو، یُس وۄنۍ وقتُک امام آسہِ، تٔمِس وٕچھو کمزوری، تٔمِس کیٛاہ کرو؟ مُسلمانو، یُس وۄنۍ مسجد ہُنٛد زیُٹھ آسہِ، تٔمِس وٕچھو کمزوری، تٔمِس کیٛاہ کرو؟ وَن پیجہِ پٮ۪ٹھ کٕنو تٔمۍ سُنٛد عزت۔ استغفر اللہ، استغفر اللہ۔ یُس وۄنۍ درسگاہس اندر ٹیٖچر آسہِ، تٔمِس کیٛاہ کرو اگر تٔمِس کمزوری ٲس؟ یا یُس زن کُنہِ جایہِ تہِ ٹیٖچر آسہِ، کُنہِ جایہِ آسہِ ذمہ دار، کُنہِ منصبس پٮ۪ٹھ آسہِ فٲیض، تٔمِس آسہِ کانٛہہ کمزوری، تٔمِس کیٛاہ کرو؟ لُکن نِش کرہون بدنام کِنہٕ پٔرسنلی ونہوس گۄڈٕنیتھ؟ نہ تہِ کرو نہٕ أسۍ کینٛہہ، کیازِ اَسہِ چھُنہٕ شرٛپان پانے۔ اَسہِ یی نہٕ توٚتام، اَسہِ چھُ توٚتام رۄب کٔرِنۍ رحم یورٕ پھۄکھ کھسان، یوٚتام نہٕ أسۍ کٲنٛسہِ نتہٕ کٲنٛسہِ وَنو۔ گوٚو مُسلمانو، یُس وۄنۍ یَتھ منصبس پٮ۪ٹھ فٲیِز آسہِ کُنہِ جایہِ، یُس وۄنۍ عالم آسہِ، تٔمِس گژھِ کُنہِ ساتہٕ کینٛہہ عٲب، کینٛہہ کمزوری وٕچھِتھ ژےٚ، کانٛہہ غلطی گٔیَس، سُہ کروا سوشل میڈیاہس پٮ۪ٹھ نشر و اشاعت تمیُک؟ سُہ کرہو نا بے عزت؟ مُسلمانو، یُس گریُک خاندار آسہِ، أمِس چھِ 10 بٲژ، ٲٹھ بٲژ، پانٛژھ بٲژ آسان پانس انڈر، یہِ چھُنہٕ یِمن ہٮ۪کان وٲتِتھ۔ أمِس چھُ مُشکِل گژھان یِم سنبھالٕنۍ، أکسٕے پلیٹ فارمس پٮ۪ٹھ جمع کرٕنۍ۔ أمِس گژھن وۄنۍ کمزوری ضروٗری، أمِس گژھِ کانٛہہ عٲب، کانٛہہ غلطی، یہِ کرہو نا بدنام؟ اللہ رب العزت بچٲوِن۔ یہِ گوٚو گرُک خاندار، یہِ گوٚو مسجدِ ہُنٛد امام، یہِ گوٚو اکھ طالب علم۔ أمِس چھُ کانٛہہ منصب، أمِس چھُ کانٛہہ حیثیت کائناتس اندر، سوسایٹی اندر، یہِ کرہو نا بدنام؟ ییٚلہِ زن عام من ستر مسلماً، عام مُسلمانس کٔرِو پردٕ پوشی۔ ییٚمِس وۄنۍ رۄبن آسہِ کانٛہہ سٹیٹس دیُتمُت، رۄبن آسٮ۪س کانٛہہ منصب دیُتمُت، پتہٕ گژھٮ۪س کمزوری کانٛہہ تہٕ سُہ کرہو نا بدنام؟ مُسلمانو، یُس وۄنۍ حُکمرانسٕے آسہِ دۄہس راتس لیٚکہٕ ژاران، تٔمۍ سٕنٛدۍ عٲب آسہِ نشر و اشاعت تِمن ہُنٛد کران۔ مُسلمانو، عام مُسلمانس چھِ اَسہِ پردٕ پوشی کرنٕچ آمٕژ تاکیٖد۔ أمِس ٲسۍزیو پردٕ پوشی کران۔ یُس وۄنۍ گریُک خاندار، یُس یہِ 10ن زیُٹھ، دُنیاہس منٛز ٲسۍزیو أمِس ستر کران، پردٕ پوشی کران۔ کیازِ؟ أمِس سۭتۍ چھُ اہل و عیال واریاہ۔ مُسلمانو، یُس وۄنۍ 50 تہٕ 30 کروڑن ہُنٛد آسہِ زیُٹھ، تٔمِس کوتاہ پزِ پردٕ پوشی کرٕنۍ؟ تتھ چھَنہٕ تیٚلہِ اَتھٕے۔ أسۍ کیازِ چھِنہٕ سمجھان؟ ہاں، کتہِ سمجھو؟ ییٚلہِ اَسہِ پرٛٮ۪تھ دۄہ ڈرینہِ پٮ۪ٹھٕے بوٗز واز، اَسہِ بوٗز پرٛٮ۪تھ دۄہ ڈِسکسن منٛز ڈرینہِ پٮ۪ٹھ تہٕ وانہٕ پِنجن پٮ۪ٹھ پانہٕ ؤنۍ ڈِسکس۔ آ، ژٕ کر آکھ سُلے نٮ۪ماز پرنہِ، ژٕ کر آکھ درسس، ژٕ ہیٚچھہاکھ کیٛاہ چھُ خٲر خٲہی۔ ژٕ چھُکھ یورٕ نیران، لاگان پھلانٮ۪ن تہٕ فِستانٮ۪ن لیٚکہٕ ژارنہِ۔ ہے، تٔمِس توٚگُے نہٕ، یہِ گوٚژھُس باسُن۔ تٔمِس اوس ہُتھ پٲٹھۍ کرُن، تٔمِس اوس یِتھ پٲٹھۍ کرُن۔ ہتو، تِم حالاتِ حاضرہ چھی ژےٚ نظرِ یِوان۔ اما پننٮ۪ن گرِکٮ۪ن ہٕنٛز حالاتِ حاضرہ تہِ تھاو ملحوظِ نظر، سۄ چھے نہٕ نظرِ کینٛہہ۔ نہ تور سنٮ۪کھ نہٕ کینٛہہ۔ تتٮ۪ن گٔے أچھ ٹُیِتھ۔ کیٛاہ چھُ اَسہِ گوٚمُت مُسلمانن؟ بہٕ چھُس نہٕ حقارت کٲنٛسہِ کران، واللہ العظیم۔ سمجھاونٕچ کوٗشِش کران شاگردانہٕ الفاظن اندر۔ اَسہِ کیٛاہ چھُ گوٚمُت؟ أسۍ چھِ واتان جلدی سٹیٹ کِس گورنمنٹس، حُکمرانس پٮ۪ٹھ، مُلکہٕ کِس حُکمرانس پٮ۪ٹھ۔ ییٚلہِ زن پردٕ پوشی اوس اَسہِ زیادٕ، پردٕ پوشی ہُنٛد اوس اَسہِ حُکم زیادٕ عام مُسلمانس۔ وۄنۍ یُس زیُٹھ آسہِ کُنہِ، تٔمِس گژھِ کوتٲہی، کمزوری۔ پتہٕ انو ہورٕ یورٕ ویٖڈیو پیٖڈیو سنبھٲلِتھ، وۄنۍ ہورٕ یورٕ ایڈِٹ ویڈِٹ کٔرِتھ تہٕ کرو نشر اشاعت تمِچ، کرہون بدنام۔ او، ژٕ نے چھُکھ گرِکٮ۪ن پانٛژن تہٕ ٲٹھن بٲژن پوشان۔ ژٕ چھُکھ دپان أمِس پزِ ہا ہُہ کرُن تہٕ أمِس پزِ ہا یہِ کرُن۔ ژٕ چھُکھ دپان حالاتِ حاضرہ چھُنہٕ وننٕے فلٲنۍ تہٕ فِستٲنۍ۔ پننہِ گرِکۍ حالاتِ حاضرہ چھی مٔشِتھ، تتٮ۪ن چھِ أچھ ٹُیِتھ۔ رۄب کٔرِنۍ رحم، تتٮ۪ن چھُکھ بے غٲرت بنان، مےٚ کٔرۍزیو معاف۔ ہاں، تہِ تہِ تھٲیزِ خیال۔ مُسلمانو، نبی کریم صلی اللہ علیہ وسلم ہو کوٚر بیان صحیح مسلم کہِ حوالہٕ۔ فرمووُکھ، "ان اللہ یقول یوم القیامۃ، این المتحابون بجلالی الیوم اظلہم فی ظلی یوم لا ظل الا ظلی۔" اللہ اکبر۔ مُسلمانو، یہِ ستر پوشی چھِنہ مُسلمان بٲیِس کران، کٲنٛسہِ اِنسانس کران دُنیاہس اندر، تمہِ سۭتۍ چھُ دُنیاہس اندر تہِ پردٕ کران اللہ رب العزت، ٲخرتس اندر تہِ کرِ تٔمِس اللہ رب العزت پردٕ۔ اور یُس یہِ پانہٕ ؤنۍ ماے تہٕ محبت آسہِ کران، اللہ اکبر۔ فرمووُکھ کہِ اللہ رب العزت دی قیامتس اندر ناد، یا دی رۄب پانے یا دیایہِ فرشتس اتھِ ناد، ہے ؤلِو ؤلِو، کتہِ چھِو تِم لوٗکھ یِم دُنیاہس اندر ٲسِو پانہٕ ؤنۍ ماے تہٕ محبت کران؟ یا رۄب، کیازِ؟ آز دِمکھ پننہِ پردٕ پوشی اندر جاے۔ اللہ اکبر۔ تِمن حظ چھُ ژھانڈان حضرت اللہ جل وعلا۔ ییٚمۍ پردٕ آسہِ کٲنٛسہِ کوٚرمُت دُنیاہس اندر، ییٚمۍ عٲبن آسہِ پردٕ کوٚرمُت، پتہ آسہِ أمِس حظ چھُ ہُہ کمزوری، أمِس حظ چھُ یہِ کمزوری، پرسنلی آسہِ نس ووٚنمُت، أمۍ آسہِ نہٕ یہِ بدنام کوٚرمُت۔ نہ، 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 نہ۔ أمِس آسہِ أمۍ سٕنٛز خٲر خٲہی ملحوظِ نظر۔ یہِ آسہِ دپان، نہ، اگر مےٚ چھُ رۄبن کینٛہہ ہدایت دیُتمُت، أمِس تہِ گژھِ میلُن۔ یہِ آسہِ بڑٕ رُت احسن کلام کران، حسنِ کلام سۭتۍ آسہِ أمِس یہِ سمجھاوان۔ اگر نہٕ تمہِ پتہٕ تہِ آسہِ یہِ سمجھان، یہِ آسہِ پردٕ کران، یہِ آسہِ أمِس سۭتۍ ماے تہٕ محبت تھاوان کہِ أمِس گوٚژھ نہٕ یہِ عٲب نال ولُن، أمِس گٔژھ یہِ کمزوری ژلٕنۍ۔ رۄب چھُس دپان، قیامتس اندر کر دِمے بہٕ ناد۔ کیازِ دِمے ناد؟ پننہِ پردٕ پوشی اندر، پننِس سایس اندر دِمے جاے، ییٚمہِ دۄہ نہٕ کٲنٛسہِ ہُنٛد سایہِ آسہِ، ماسِوایہِ حضرت اللہ جل وعلا۔ مُسلمانو، أسۍ کتہِ؟ أسۍ کتہِ؟ اَسہِ چھُ معموٗلی گژھان کینٛہہ ہورٕ یورٕ تو تو میں میں۔ کُنہِ ساتہٕ آسان أسۍ جمٲژ اندر، کُنہِ ساتہٕ آسان کُنہِ آرگنایزیشنہِ اندر، کُنہِ ساتہٕ آسان ادارس اندر۔ معموٗلی گوٚو اورٕ یورٕ گڑبڑ پانہٕ ؤنۍ، تو تو میں میں، یا غلط فہمی چھِ بعض اوقات گژھان۔ بس أسۍ چھِ رشتے سورُے ژٹان، بس أسۍ چھِ پتہٕ لاگان پھلٲنۍ جایہِ تہٕ فِستٲنۍ جایہِ محفل سجاوٕنۍ۔ کمِچ؟ غٲبتٕچ محفل۔ بے عزت کران تٔمِس انسانس، مُسلمانس۔ اسہِ آو وننہٕ، "وقولوا للناس حسنا"۔ ہو، ییٚمہِ زبٲنۍ ہُنٛد تھٲیزِ خیال۔ رُت کلام کٔرزِ مُسلمانن سۭتۍ، انسانن سۭتۍ۔ یُتھ نہٕ زیٚوِ سۭتۍ آسہِ نہٕ أمۍ سٕنٛدۍ فیٖلِنٛگٕز ہٲرٹ کٔرمٕژ، جذبات یُتھ نہٕ آسہِ نہٕ مجروح کٔرمٕتۍ، نہ، اتھ چھُ سٮ۪ٹھاہ زیادٕ ناپسنٛد کران حضرت اللہ جل وعلا۔ گوٚو مُسلمانو، یہِ اوس اسہِ حُکم، "وقولوا للناس حسنا"، کہِ لوٗکن سۭتۍ ٲسۍزیو بڑٕ احسن کلام کران، رٕتۍ پٲٹھۍ۔ امہِ پتہٕ فرمان رۄب، "وأقیموا الصلاة وآتوا الزکاة"۔ یہِ کٕمن یِوان پیغام وننہٕ؟ بنی اسرائیل، سورہ بقرہ 83 آیتِ مبارکہ، 83 آیتِ مبارکہ۔ گۄڈٕنیتھ چھِ مُخاطب تِمے یِم، تِمنٕے یِوان گۄڈٕنیتھ وننہٕ، عہد پیمان ہٮ۪نہٕ۔ وۄنۍ چھِ اسہِ تہِ چھِنہ اتھ منٛز۔ رۄب فرمان، بیٚیہِ ووٚن مےٚ تِمن، عہد پیمان ہیوٚت مےٚ کمیُک؟ ہے، تُہۍ ہسا کٔرۍزیو نماز قٲیِم کائناتس اندر۔ ییٚتہِ یوت اُمتس چھنہٕ نماز کینٛہہ، پٔتمٮ۪ن اُمتن اندر۔ بیٚیہِ اتھ سۭتۍ سۭتۍ "وآتوا الزکاة"، زکوٰۃ تہِ کٔرۍزیو ادا۔ مُسلمانو، رۄب چھُ اسہِ تہِ وۄنۍ ونان، تُہۍ تہِ کٔرۍزیو نماز قٲیِم، قٲیِم تھٲیزیو، پرٛٮ۪تھ ساتہٕ پٔرۍزیو نماز، کم از کم نمازِ پانٛژھ وقت، اور بیٚیہِ روٗزیو زکوٰۃ دِوان۔ مُسلمانو، راوی چھُ عبداللہ بن شقیق عقیلی رضی اللہ تعالیٰ عنہ فرمان، "كان أصحاب محمد صلى الله عليه وسلم لا يرون شيئا من الأعمال تركه كفر غير الصلاة"۔ فرمان کہِ نبی رحمت صلی اللہ علیہ وسلم سٕنٛدۍ صحابہ ٲسۍ نہٕ کُنے عملہِ ترٛاونس کفر سمجھان سوائے صلات، سوائے نماز۔ نماز ترٛاونس ٲسۍ صحابہ کرام رضوان اللہ علیہم اجمعین سمجھان کیٛاہ؟ کفر۔ کفر مطلب گوٚو، رۄب کٔرِنۍ، یہِ چھُ دٲیرٕ اسلام منٛزٕے گژھان خٲرج، اللہ رب العزت بچٲیِن۔ مُسلمانن چھِ یِوان گُزٲرِش کران تھوڑا یہِ بۄن بۄن۔ کُنے عملہِ ٲسۍ نہٕ تِم سمجھان کفر ترٛاونس پٮ۪ٹھ، نماز ترٛاونس پٮ۪ٹھ ٲسۍ سمجھان تِم کفر۔ اللہ رب العزت بچٲیِن، گوٚو بڑِ گۄنہُک مرتکب، اللہ رب العزت بچٲیِن۔ اور مُسلمانو، نبی کریم صلی اللہ علیہ وسلم ہا فرمو، "إن لله ملكا ينادي عند كل صلاة، يا بني آدم قوموا إلى نيرانكم التي أوقدتموها فأطفئوها"۔ فرمووُکھ، اے بنی آدم، کہِ بے شک رۄب چھُ فرمان، پرٛٮ۪تھ کُنہِ نمازِ پٮ۪ٹھ چھُ اکھ فرشتہٕ آمُت مقرر کرنہٕ۔ سُہ چھُ ناد دِوان۔ کیٛاہ دِوان ناد؟ "ول کر نماز ادا، ول کر نماز ادا، نماز کر ادا، اور سُہ نار ژھٮ۪وراو، یُس زن ژےٚ پننیو گۄنہن ہٕنٛدِ سببہٕ زٲلِتھ چھُ تھوٚمُت، سُہ ژھٮ۪وراو سُہ نار۔" کمہِ سۭتۍ؟ نمازِ سۭتۍ۔ گوٚو مُسلمانو، نمازِ ہُنٛد تذکر آو کہِ بنی اسرائیلس آو وننہٕ وعدٕ ہٮ۪نہٕ کہِ تِم تھاون نماز قائم و دائم، اور اسہِ تہِ چھُ یِوان وننہٕ تُہۍ تھٲیِو نماز قائم و دائم۔ امہِ پتہٕ زکوٰۃ۔ زکوٰۃ چھِنہٕ أسۍ زیادٕ اور سَنان، مگر مُسلمان گژھِ آسُن حساس زکوٰۃس مُتعلق تہِ۔ یِتھ پٲٹھۍ نماز چھِ فرض، تِتھَے پٲٹھۍ چھِ زکوٰۃ تہِ فرض۔ مُسلمانو، نبی کریم صلی اللہ علیہ وسلم فرمو، "مانع الزكاة يوم القيامة في النار"، کہِ زکوٰۃس انکار کرن وول، زکوٰۃ نہ دِنہٕ وول، أمۍ سُنٛد انجام آسہِ ٲخرتس اندر جہنم۔ اللہ رب العزت بچٲیِن۔ یعنی أمِس اِنسانَس چھُ جہنمس اندر دزُن یُس نہٕ زکوٰۃ ادا آسہِ کران۔ گوٚو مُسلمانو، زکوٰۃُک تہِ گژھِ تھاوُن خیال۔ اور مُسلمانو، امہِ پتہٕ بنی اسرائیلس یِوان وننہٕ، "ثم توليتم إلا قليلا منكم"۔ مگر یِم سٲری عہد و پیمان کٔرِتھ، گۄڈٕنیُک چیٖز کیٛاہ ووٚن مےٚ؟ گۄڈٕنیتھ آو میثاق ہٮ۪نہٕ، یہِ عہد و پیمان ہٮ۪نہٕ کمیُک؟ توحیدُک۔ "لا تعبدون إلا الله"۔ ہے بنی اسرائیل کیو لوٗکو، کٔرِو نہٕ تُہۍ کٲنٛسہِ ہٕنٛز عبادت ماسوائے حضرت اللہ جل وعلا، صرف رب کائنات سٕنٛز یوت۔ امہِ پتہٕ آو "وبالوالدين إحسانا"، مٲلِس ماجہِ سۭتۍ کٔرِو تُہۍ حسنِ سلوک، نیکی، خٲر خٲہی۔ اللہ اللہ اکبر۔ ترٛیٚیِم، والیتامیٰ، ژوٗرِم، والمساکین، یتیٖمن تہٕ مسکیٖنن سۭتۍ تہِ کٔرِو حسنِ سلوٗک، یتیٖمس سۭتۍ حسنِ سلوٗک، مسکیٖنن سۭتۍ حسنِ سلوٗک۔ اور وقولوا للناس حسنا، بیٚیہِ ٲسِو حسنِ کلام کران لوٗکن سۭتۍ، لوٗکن ہٕنٛدۍ جذبات ٲسۍزِہوکھ نہٕ مجروح کران۔ نہ، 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 عموٗمی طور۔ اور اَمہِ پتہٕ آو وننہٕ، وَأَقِیمُوا الصَّلَاةَ وَآتُوا الزَّکَاةَ، بیٚیہِ ہاو کٔرۍزیو نماز قٲیِم، بیٚیہِ دیٖزیو زکوٰۃ۔ تِمن تہِ آو یہِ وننہٕ، بنی اسرائیل کٮ۪ن لوٗکن، اسہِ تہِ یِوان وننہٕ، مگر تِم ٲسۍ تیٖتیٛاہ زیادٕ ہٹہٕ دھرم، رۄب کٔرِنۍ رحم، حالانکہ أسۍ تہِ چھِ، اللہ رب العزت بچٲیِن۔ أسۍ تہِ چھِ اکثر یِتھی۔ تِم ٲسۍ پتہٕ دپان موسیٰ علیہ الصلوۃ والسلامس، قلتم یا موسیٰ لن نصبر علی طعام واحد فادع لنا ربک یخرج لنا مما تنبت الارض۔ تِم ٲسۍ دپان، اے موسیٰ علیہ الصلوۃ والسلام، أسۍ نے کرہوے صبر أکسٕے غذاہس پٮ۪ٹھ۔ بہرحال، تۄہہِ آسِوٕ پوٚرمُت یہِ سورۃ البقرہ۔ أسۍ کرہوے نہٕ صبر کینٛہہ، وۄنۍ کر ژٕ رۄبس دِ ناد، رۄبس وَن وۄنۍ کہِ اَسہِ کڑ زٔمیٖن منٛز کینٛہہ۔ رۄبن کیٛاہ ووٚنُن؟ قال اتستبدلون الذی هو ادنیٰ بالذی هو خیر۔ ہے، کیٛاہ تُہۍ چھِوا خٲر بجایہِ، رٕژرٕ بجایہِ ژھانڈان ادنیٰ چیٖز، کمزور چیٖز؟ اصلہٕ بجایہِ چھِوا تُہۍ کمزور چیٖز ژھانڈان؟ پتہٕ فرمووُکھ رۄبن کیٛاہ؟ ضربت علیہم الذلۃ والمسکنۃ وباءوا بغضب من اللہ۔ کہِ رۄبن ترٛٲو یِمن یہِ ذلت نٲزِل، ذلیل و خوار کٔرِن کائناتس اندر۔ اور مسلمانو، پتہٕ فرموو رۄبن، یِم کیٛاہ ٲسۍ کران؟ یِم ٲسۍ میانٮ۪ن آیاتن جُٹلاوان، بیٚیہِ ٲسۍ یِم کران میانٮ۪ن نبیَن قتل۔ تۄہہِ آسہِ بوٗزمُت زکریا علیہ الصلوۃ والسلام، یحییٰ علیہ الصلوۃ والسلام، یِم کٔرۍ یِمو قتل۔ اللہ اکبر۔ یُس وقتہٕ کِس نبیَس کرِ قتل، اللہ اکبر۔ یُس وقتہٕ کِس نبیَس جُٹلایہِ، تِہُنٛد سزا کیٛاہ آسہِ؟ رۄب دَپان، دُنیاہَس منٛزٕے دیُت مےٚ یِمَن گۄڈٕنٮ۪تھ سزا، تہٕ پَتہٕ چھِنہٕ تَتہِ۔ گوٚو مُسلمانو، اَسہِ چھُ یِوان باخبر کرنہٕ قرآنہِ حکیٖم ذٔریعہٕ۔ ہو، یُتھ نہٕ تۄہہِ تہِ میلہِ یہِ سزا، حساب تھٲیزیو، حساب تھٲیزیو۔ اَکھ گوٚو دُنیاہَس اَندرٕے، رۄب کٔرِنۍ رحم، پَتہٕ چھِنہٕ ٲخرَتَس منٛز کَتھَے۔ گوٚو اسی لیے مُسلمانو، أسۍ کَرو بَچاونٕچ کوٗشِش پَنُن پان۔ مُسلمانو، اَمہِ پَتہٕ فرمان رۄب کہِ کینٛژھوٕے، الا قلیلا منکم، تۄہہِ منٛز مون یہِ کینٛژھوٕے یہِ عہد و پیمان۔ لیکن اکثر کیٛاہ گٔے؟ وانتم معرضون، اکثر گٔے بُتھ پھِرن والٮ۪ن اندر۔ اکثرو جُٹلو رۄب سُنٛد کلام، رۄب سُنٛد فرمان، رۄب سُنٛد وعدٕ پھُٹرو اکثر لوٗکو۔ مُسلمانو، اَسہِ تہِ چھُ یِوان وننہٕ کہِ ہے، تُہۍ ٲسۍزیو اَتھ وعدس پَس لحاظ کران۔ تُہۍ ٲسۍزیو رۄب سٕنٛز یوت عبادت کران۔ گۄڈٕنیُک چیٖز، یہِ اوس میثاق اکھ، اکھ عہد پیمان، پۄختہٕ عہد پیمان۔ یہِ گوٚو گۄڈٕنیُک چیٖز۔ اَتھ سۭتۍ اوس یہِ توحیٖدٕچ دعوت دِنہٕ، لا تعبدون الا اللہ۔ مٲلِس ماجہِ سۭتۍ حُسنِ سلوٗک، یتیٖمس سۭتۍ حُسنِ سلوٗک، اور مسکیٖنس سۭتۍ حُسنِ سلوٗک، لوٗکن سۭتۍ رٕژ کتھ، اور اَمہِ پتہٕ نماز قٲیِم تھاوٕنۍ، اور اَمہِ پتہٕ زکوٰۃ ادا کرُن، اور اَمہِ پتہٕ کیٛاہ اوس یہِ پیغام؟ اَمہِ پتہٕ اگر تُہۍ بیٛاکھ آیتِ مبارکہ پٔرِو، تَتھ منٛز تہِ چھُ بیٛاکھ پیغام۔ تَتھ منٛز چھُ بیٛاکھ پیغام، پننِس پانس ٲسۍزیو نہٕ قتل کران اور نہ ٲسۍزیو پنٕنۍ پان پننیو گرو منٛز نٮ۪بر کڑان۔ بہرحال، مُسلمانس آو وننہٕ پنُن، نتہٕ گوٚژھ یہِ نہٕ أکِس بیٚیِس ٲسۍزیو نہٕ قتل و غارت کران، اتہِ آو وننہٕ پننِس پانس ٲسۍزیو نہٕ قتل کران۔ پٔرۍزیو یِم آیتِ بینات۔